ژےٚ چھُے مُصیٖبت یِوان، ژٕ چھُکھ نٮ۪ماز ترٛاوان۔ ژےٚ چھُے دود کلس کران، منٛزٕ دگ، ژٕ چھُکھ دپان، مےٚ چھَنہٕ نٮ۪مازٕے کُنہِ۔ ژےٚ چھِ گرس منٛز پریشٲنی، ژٕ چھُکھ دیٖن مٔشراوان۔ حتیٰ کہ معاذ اللہ ماجہِ بیٚنہِ چھُ خۄدایس تہِ لیٚکھٕ ژاران۔ بولیے استغفر اللہ۔ ہمیں اور آپ کو کیا غم ملا؟ غم اگر پوچھنا ہے، میرے نبی سے پوچھو۔ میون نبی صلی اللہ علیہ وسلم فرماوان، یوٗتاہ بہٕ آس ستاونہٕ کائناتس منٛز، تیوٗتاہ آو نہٕ بیٚیہِ کانٛہہ ستاونہٕ۔ اونچی آواز سے بولو، اللہ اکبر کبیرا۔ میرے نبی کا تاریخی جملہ سنو، بس اس جملے پہ میں اختتام کرتا ہوں۔ یِمن جوانن خٲطرٕ، یِمن از کمزوری چھِ رزقٕچ، یِمن بزرگن خٲطرٕ، یِمن کمزوری چھِ وٕنکیٚنس جسمٕچ، یِمن ماجن بیٚنٮ۪ن خٲطرٕ، یِمن کمزوری چھِ روزگارٕچ۔ میرے طاقتور نبی نے تمہارے لیے حوصلہ دیا ہے۔ وہ یہ فرمایا، اے مالک الجبار، سن۔ ولا اگر یِم مےٚ چھِنہٕ زانان تہٕ مانان کینٛہہ، ان پہ عذاب مت لاؤ، ان کے آنے والے بچے نبی کو مانیں گے۔ آج بھی تاریخ اس بات پر گواہ ہے، Muslim not is a terrorist, terrorist not is a Muslim. جو بین الاقوامی کی سطح پہ اس وقت ناانصافی کرتے ہیں انسانیت کے ساتھ، انہیں میرے نبی نے آج سے 1450 برس میسج دیا۔ ارے، جو رب کو ماننے والا ہے، جو پروفٹ محمد صلی اللہ علیہ وسلم کو ماننے والا ہے، وہ کبھی آتنکوادی نہیں ہو سکتا۔ جو آتنکوادی ہوگا، وہ کبھی مسلمان نہیں ہو سکتا۔ یہ دین امن والا ہے اور یہ دین امن سے پھیلا ہے۔ اور آج بھی اگر ہم امن قائم کریں گے، میں پوری دنیا کو یہ میسج دیتا ہوں، انشاءاللہ پوری کائنات کے اندر امن کی لہر دوڑ جائے گی۔ شرط یہ ہے کہ نبی کی سیرت کو اجاگر کر دیا جائے۔ کریں گے انشاءاللہ۔ توجہ، المختصر، اللہ تعالیٰ فرماوان، غم تراو، پریشانی تراو۔ تراون وول تہِ چھُس بٕے، تُلن وول چھُس بٕے۔ بس اکھ چیٖز تھاو مدِ نظر، ولمن خاف مقام ربہ جنتان۔ ہتا یُس میون خوف تھایہِ، بڑِ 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 بڑِ، یُس میون غم تھایہِ، یُس میون محبت تھایہِ، کٲشِر گاڈنٕے یوت نہٕ کینٛہہ، جنتان، تٔمِس کرٕ بہٕ زٕ جنت عطا۔ بڑِ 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 بڑِ۔ تۄہہِ چھُ سارنٕے اعتقاد، اَسہِ چھُ مرُن؟ سارنٕے چھا؟ نہ، نہ، کلہٕ چھُ واریاہ کمٕے لۄتراوان۔ سارنٕے چھا؟ ایک دن مٹنا ہے، مرنا ہے۔ کیازِ بنوو نہٕ پنٕنۍ زندگی، یۄس زندگی پٮ۪ٹھ فرشتہٕ فخر کرن؟ اونچی آواز سے بولو انشاءاللہ۔ تُہۍ ٲسِو وٕچھان، ماہ رمضانس پٮ۪ٹھ آز تام کم و بیش، کم و بیش 50 جوان گٔے شہیٖد، 50 جوان گُزرے۔ ؤنِو سٲری، انا للہ۔ کاز کیا ہے؟ Tension, tension. کوئی ٹینشن مت رکھو، ایک ٹینشن پالو دل میں۔ اکھ ٹینشن، رب کی ٹینشن رکھو، دنیا کی ساری ٹینشنیں دور ہو جائیں گی۔ دٔپِو مفتی صٲب، مولوی صٲب، یہِ کیازِ ووٚنُتھ ژےٚ؟ ییٚتہِ چھِ سرکٲرۍ مُلٲزِم آسان، پتہٕ چھِ بُزرگ گژھان، رِٹایر گژھان، تٔمِس چھِ دِوان تِم پینشن۔ بڑِ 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 بڑِ۔ کیٛاہ دِوان چھُس؟ Pension, no tension, pension, pension. Pension معنی گوٚو، ہتا جوانس منٛز کٔرٕتھ ژےٚ خدمت سرکار چٮ۪ن کامٮ۪ن۔ وۄنۍ گوٚو 60 وُہُر، بیٚہہ وۄنۍ کُرسی پٮ۪ٹھ گرِ، ژےٚ ٲسی رۄپے اوٗرۍ اکاونٹس واتان۔ تَلہ بڑِ بڑِ۔ ہے، تُہۍ گوٚو ناراض۔ بڑِ ؤنِو سبحان اللہ۔ مےٚ چھُ پتہ تُہۍ چھِو نہٕ زیادٕ ییٚتہِ مُلٲزِم سرکٲرۍ۔ اَسہِ گژھِ غلٲمی بنٕنۍ، أسۍ گژھِ نوکر محمد رسول۔